السلام علیکم دوستو۔ دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ أکِس دردناک حٲدثَس مُتعلِق، یُس زَن شوپین ڈِسٹرکَس منٛز چھُ پیش آمُت۔ دوستو، تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو برٛونٛٹھ کُن کَتھ۔ کٲم، یِمو چھُ أمِس دَب ژھُنمُت کَلَس تہٕ یہِ چھِ گٔمٕژ بے خۄد۔ أمِس چھِ گٔمٕژ کٲم، أمِس چھِ زبانٕے گٔمٕژ۔ اَسہِ چھِ یِم کَران صُبحٕکۍ پَتہٕ 2:30 بَجہِ فون، یِتھ پٲٹھۍ گٔے کٲم، تُہٕنٛز کوٗر گٔے ڈۄلہٕ۔ ٹھیٖک چھا، أمۍ سٕنٛدِس خانٛدارَس چھُ ناو طارق احمد تہٕ سُہ چھُ پُلیٖسَس منٛز کٲم کَران، IRPیَس منٛز۔ تہٕ یُس أمِس فادر اِن لا چھِ، سُہ چھُ کَران کٲم، سُہ چھُ اَصٕل رینٛک پٮ۪ٹھ پُلیٖسَس منٛز۔ تہٕ أسۍ چھِ وَنان، أمۍ سُنٛد یُس یہِ کیس چھُ، اَتھ گوٚژھ گژھُن پھٹو پھٹ تحقیٖقات تہٕ یِمَن گژھِ سزا میلُن جِناب۔ اَتھ چھِ کنسرنڈ تھانہٕ اَسہِ یِوان کرٛیری حظ، ٹھیٖک چھا؟ تِمو تہِ کوٚر اَسہِ اَصٕل تعاوُن سۭتۍ، تِمو تہِ FIR گوٚو لانچ، البتہ راتھ تام ٲسۍ تِم ییٚتی آسان تہٕ راتھ گٔے تِم شامَس غٲبٕے۔ وۄنۍ چھِنہٕ تُہۍ ٲسۍ تِم راتہٕ پٮ۪ٹھ اَسہِ، تِمَن باسیٛو یہِ درٛاو۔ پَے یِمو چھُ کَلَس دَب ترٛوومُت کٲنٛسہِ۔ چلو دوستو، وٕچھوٕ تۄہہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ بوٗزوٕ اَتھ منٛز، یہِ چھُ پٔتمہِ جُمعہ گَرِ غٲب گوٚمُت، یوتَس تام کہِ وٕنکٮ۪ن چھُنہٕ یہِ گَرٕ ووتمُت کینٛہہ۔ أہٕنٛز لاش چھِ بانہل کٔدلَس تَل لَبنہٕ آمٕژ۔ دوستو، تُہۍ کیٛاہ چھِو وَنان اَتھ بارَس منٛز زِ کٔشیٖر کَتھ کُن چھِ پَکان؟ دوستو، کمنٹ بارَس منٛز لیکھزیو ضروٗر۔ باقٕے مِلو بیٚیِس ویٖڈیوَس منٛز، توٚتَس تام خُدا حافظ۔